موزٕ چھُے مےٚ لٲگِتھ، تَتھ منٛز ژاوٕے گگُر۔ بانہٕ چھِی کلایہِ گرس نِش، نوٗن تھووُم ڈبس منٛز۔ نارے سے آسی ونان، یہِ کیٛاہ چھُ بکال ونان؟ ہو، مےٚ اوس عامرُن ویڈیو وُچھان۔ یُتھُے مےٚ سورُے وُچھ، مےٚ ژوٚل یہِ پانے نیٖرِتھ۔ عامرو، سے آو میون یہِ پسند؟ سمجھ نہٕ آو مےٚ ہیٖس حیوانس، سمجھ نہٕ آو مےٚ ہیٖس حیوانس۔ چلو، سے کتہِ یِیہِ پسند؟ داندٕ گٮ۪وُن ییٚلہِ پنُن چھُ بوزان، تٔمِس کتہِ یِیہِ پسند؟ مےٚ چھُنہٕ گۄڈٕ سمجھ یِوان، سے کیٛازِ چھُ مغز یوٗتاہ پریشان؟ Again, again, again. Crack brain, bird brain. سیوٚد چھُ باسان زَنہٕ ژَلی ژٕ محلَس منٛز لٲنٛس ہٮ۪تھ۔ یِم موم جام، ٹریفک جام، کسان جام بوٗزِتھ ڈلیو مےٚ دِماغ۔ موم جاما، برٛیڈس پٮ۪ٹھ کھٮ۪متھ، وَلہ کسان جاما، بد کلاما، ٹریفک جاما۔ زنانن اوس تھوومُت کُس ترٛوش لواس پلیٹس پٮ۪ٹھ، سُہ دیُت مےٚ دارِ کِنۍ دٲرِتھ۔ سے اگر ڈاکٹرس نِش نِنے، سُہ تہِ وَنی چانے آوازِ منٛز، کوٚت آوٕے یور قُلفس تل بیٖزا گرِ، اگر نہٕ واپس درٛاوٕے، یُس مےٚ کمچہِ چھُے نٲلۍ، ڈول دگے امے سۭتۍ۔ مےٚ چھُ باسان، سے چھُ MDH مسالہٕ سۭتۍ طہارت کوٚرمُت۔ دوٗر ژلہاکھ، دوٗر ژلہاکھ، لاگہاکھ ہیر۔ یہِ بوٗزِتھ ژلہا بہٕ افغانستان، سے کیٛاہ چھُ ونان ہیر لاگہاکھ؟ سے چھُ یہِ بے خبری منٛز سۭتۍ ژلان نیٖرِتھ۔ سے اگر پَے لگی مےٚ کیٛاہ چھُ ونان، سے گژھی ہفتس منٛز ژورِ لٹہِ دستہٕ۔ سے اگر سالس گژھی، وازٕ تہِ آسی ژےٚ رِستہٕ واٹس ایپس پٮ۪ٹھ سوزان۔ نارے، مےٚ چھُ باسان أمِس چھُ مامن بربرتا کٔرمٕژ۔ اوے چھُ یہِ ہر ویڈیوس منٛز مامس ترام دگان۔ ہو، مگر مےٚ آو أمۍ سٕنٛدِ کٕرکٕر سۭتۍ فٲیدٕ۔ مےٚ اوس گبی قبضی گوٚمُت۔ ییٚلہِ مےٚ أمۍ سُنٛد ترانہٕ بوزناوٕے سُہ، سۄ گٔے ڈۄڈس دۄہس چھور۔ نارے، یہِ سوپُر کیٛازِ چھُ یہِ ونان اتھ؟ مےٚ چھُ باسان، یا تہِ چھُ أمِس گیس زیادٕ بنان، یا تہِ چھُ أمۍ پٔرن منٛز ڈگری کٔرمٕژ۔ نارے، چینل کری سبسکرائب، جوک بوزی پتہٕ کھُلہٕ، بیٚیہِ دی یتھ ویڈیوس لایک ہنا۔